gender based violence. Gender چھو gender گو جنس مسٹر باسطل ہیڈ کران یہ ہمارے سارے کنٹری ضروری مطلب سر سادیا وانی تمس کورکھ نہ کیاز کیا ہوشنا بڑ گرچ مگر یہ کم چیزن کورس یہ کورس ام چیزن اگر تمس اس گائیڈن اگر تمس گائیڈ کنس ڈوری دین اگر تمس تمو دت کال پیش تمو سوچ نہ خبر پر کی ہوشن غریب کور تمس نہ کی چھو تلا تمس دمت اس کرا تمس مدد خبر تمس مگر میں تمس آرام اچھا پای تمس اس آسن تمس نہ گائیڈ کنس پای پگہ چھ اس تی کوئی پگہ چھ اس تی بین تم آو سوچن تلا تمس بین تمس کوئی ما کس گسن غریب گرس محلس مز گسن تلا کس ما چھ تم رپن 500 ساسن زور رپ لا چھ زور چھا کس پر بے کا زیادتی تی کچھ ونا لڑائی خاندار لڑائی کر تہ وو ات تلان تو سو گئی زیادہ بیس زیادتی ہند دماغس مزہ زیادتی ہند اصلی وڈ زیادتی وڈ کیا یہ زنازر کرنے اگر زن کلاسس مز ترے بچہ پران ٹیچرس یہ پسند امس استادس ہم سندس مالس یا ماج تمہ سا ناپسند کھانا تہ ریزن ثن امس مول موج تیز زیادہ ام استادس سی کورمت بدتمیزی بچہ استاد دن یمس بچس ترجیح